یُس اوترُک جمعہ اوس، تَتھ جمعہس اوس ییٚتہِ پروگرام۔ البتہ یُس اَمہِ برٛونٛہِم جمعہ اوس، تَتھ جمعہس پٮ۪ٹھ اوسُس بہٕ تُہنٛدِس خدمتس اندر عرض کران کہِ رب العالمین فرماوان قرآن مقدس ژوٗرمہِ سپارِ اندر ارشاد مبارک، "واذکروا"، لوٗکن ونان، تُہۍ کٔرِو لوٗکو یاد، "نعمت اللہ"، اللہ تعالیٰ سُنٛد سُہ انعام، سُہ اکرام، سُہ عزت یُس رب العالمینن تۄہہِ عطا کوٚر۔ اما کمہِ وقتہٕ؟ "اذ کنتم اعداء"، ییٚمہِ ساتہٕ تُہۍ پانہٕ ؤنۍ ٲسِو زبردست سخت دشمن۔ اما رب العالمینن کُس انعام، کۄس عظمت تہٕ کُس اکرام کوٚر یِمن عطا؟ فرماوان، "فألف بین قلوبکم"، تُہنٛدٮ۪ن دِلن اندر ترٛوو اللہ تعالیٰ ہن محبت تہٕ الفت۔ "فأصبحتم بنعمتہ اخوانا"، تُہۍ بنیوٕ پانہٕ ؤنۍ بٲے بٲے۔ "وکنتم علی شفا حفرۃ من النار"، اور ساروی کھۄتہٕ بوٚڑ بار اللہ تعالیٰ سُنٛد انعام سُہ یہِ، تُہۍ ٲسِو نارِ جہنم کِس کِنارس پٮ۪ٹھ، تۄہہِ اوسوٕ وۄنۍ نارِ جہنمس اندر گژھُن تہٕ دزُن۔ رب العالمین فرمان، "فانقذکم منہا"، رب العالمینن بچٲوٕ تُہۍ۔ اما بچٲیِن کمہِ اعتبار، کِتھ کٔنۍ، کٔمۍ سٕنٛدِ ذٔریعہٕ بچٲے رب العالمینن؟ فرمون، سُہ ذٔریعہٕ اوس حضرت پیغمبر لولاک، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ الصلوۃ والسلام فرمو توے أکِس موقعس پٮ۪ٹھ ارشاد مبارک کہِ میٲنۍ مثال چھو برابر تٔمۍ سٕے نفرٕ سٕنٛدِ پٲٹھۍ، یُس نفر أکِس جایہِ چھُ کھڑا، مگر برٛونٛہہ کنٮ۪تھ چھُ اکھ بوٚڑ بارٕ نارٕ کنٛگ دزان۔ سُہ چھُنہٕ لۄکُٹ نارٕ کنٛگ کینٛہہ، بلکہِ امہِ نارٕچ ریٚہہ چھِ ییٖژ، اگر پیٚٹھۍ کِنۍ جانور پکہِ، سُہ تہِ چھُ اتھ اندر پٮ۪وان دٔزِتھ۔ فرماوان، میٲنۍ مثال چھِ تٔمۍ سٕے نفرٕ سٕنٛدۍ پٲٹھۍ، یُس نفر لوٗکن اتھ جہنمس اندر گژھنہٕ نِش چھُ رُکاوان۔ یہِ کوٚر اللہ تعالیٰ ہن یتھ اُمتس پٮ۪ٹھ احسان تہٕ انعام۔ اور أتھۍ متعلق اوسُس بہٕ وضاحت کران، یُس پٔتِم جمعہ اوس، تتھ نہٕ کینٛہہ، یُس امہِ برٛونٛہِم جمعہ اوس، کہِ ساروی کھۄتہٕ بوٚڑ بار عظیم الشان اکھ دولت کٔر اسہِ اللہ تعالیٰ ہن عطا۔ نبی علیہ الصلوۃ والسلامن ہٕنٛدِ طفیل آو یتھ اُمتس پٮ۪ٹھ احسان کرنہٕ۔ سۄ کیٛاہ کٔر اللہ تعالیٰ ہن؟ سُہ عظیم الشان احسان کیٛاہ کوٚر یتھ اُمتس پٮ۪ٹھ رب العالمینن عطا؟ سُہ کوٚرُن دوستو عقیدے توحید عطا۔ چونکہ یُس اوترُک جمعہ اوس، امہِ برٛونٛہِم جمعہ، تتھ جمعہس پٮ۪ٹھ اوسُس بہٕ أتھۍ متعلق کران عرض، عقیدے توحیدس متعلق، کہِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلمن ہٕنٛدۍ یِم یتھ اُمتس پٮ۪ٹھ احسان چھِ، تمہِ منٛز چھُ بوٚڑ بار احسان، سُہ گوٚو عقیدے توحید۔ امیُک یُس زن مفصل تہٕ مدلل بیان آو تُہنٛدِس خدمتس اندر عرض کرنہٕ۔ فرمووُکھ، یُس دوٚیِم احسان آو یتھ اُمتس پٮ۪ٹھ کرنہٕ، سُہ آو کرنہٕ وحدت انسٲنی ہُنٛد تصور، کہِ یِم انسان چھِ، یِم انسان چھِ کُنی، کٲنٛسہِ انسانس چھنہٕ کٲنٛسہِ انسانس پٮ۪ٹھ فضیلت کینٛہہ۔ کانٛہہ آسہِ عربُک، کانٛہہ آسہِ عجمُک، کانٛہہ آسہِ کشمیٖرُک، کانٛہہ آسہِ بیٚیہِ کُنہِ مُلکُک، کٲنٛسہِ مُلکہٕ وٲلِس چھنہٕ بیٚیہِ أکِس مُلکہٕ وٲلِس پٮ۪ٹھ فضیلت کینٛہہ۔ اللہ تعالیٰ ہن فرموو، یا ایھا الناس، اے لوگو، انا خلقناکم من ذکر و انثی، مےٚ کٔرمو تُہۍ پٲدٕ أکِس زنہِ تہٕ أکِس مردس نِش۔ سُہ تہِ فرمووُکھ، وجعلناکم شعوبا و قبائل، مےٚ بنٲوِو تُہۍ قبیلہٕ، مےٚ بنایمو تۄہہِ زٲژ، کُنبہٕ بنٲے۔ اما یِم کیازِ آیہِ بناونہٕ؟ لتعارفوا، تاکہِ تُہۍ گژھِو پہچان۔ غلام رسول آسن غلبہٕ گامس منٛز پانٛژھ شےٚ نفر، علی محمد آسن پانٛژھ شےٚ نفر، یِتھے کٔنٮ۪تھ غلام محمد آسن پانٛژھ شےٚ نفر، محمد ایوب آسن پانٛژھ شےٚ نفر، مگر ییٚمہِ ساتہٕ تِمن بُتھِ قبیلہٕ تہٕ کُنبہٕ تہٕ ذات لگہِ، اَسہِ یی پہچانہِ اندر، اما یہِ غلام محمد کُس چھُ، غلام رسول کُس چھُ، علی محمد کُس چھُ، غلام حسن کُس چھُ؟ فرمووُکھ، یہِ چھُ امہِ خٲطرٕ۔ البتہ روٗد مسلہٕ یہِ، کانٛہہ پٹھان آسہِ، کانٛہہ سید آسہِ، کانٛہہ رٲتھٕر آسہِ، کانٛہہ ڈار آسہِ، کانٛہہ بَٹھ آسہِ یا کانٛہہ خان آسہِ، کٲنٛسہِ اِنسانَس چھَنہٕ کٲنٛسہِ اِنسانَس پٮ۪ٹھ فضیٖلت کینٛہہ۔ فرمووُکھ، ہاں، إن أكرمكم عند الله أتقاكم۔ اگر کائناتس اندر کٲنٛسہِ اِنسانس کٲنٛسہِ اِنسانس پٮ۪ٹھ کُنہِ قٕسمٕچ کانٛہہ فضیٖلت چھِ حٲصِل، سُہ چھُ یہِ کہِ یِہنٛدِس دِلس اندر زیادٕ خوفِ خدا تہٕ تقویٰ آسہِ۔ یہِ تہِ کوٚر اَسہِ اللہ تعالیٰ ہن اکھ عظیٖم الشان احسان حضرت محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدِ طفیل عطا۔ نتہٕ کیٛاہ اوس؟ نتہٕ اوس یہِ، عربٕکۍ لُکھ ٲسۍ دپان پانس، أسۍ ہسا چھِ بولن وٲلۍ۔ عربہٕ بغٲر یُس تہِ کانٛہہ مُلکا چھُ، یۄس تہِ کانٛہہ جایا چھِ، تِم چھِ یِمن تمام لوٗکن دپان عجمی۔ عجمی معنی گوٚو گوٚنٛگ، عجمی معنی گوٚو چور۔ یِم چھِ عربٕکۍ لُکھ پوٗرٕ دُنیاہس دپان، یِم ہسا چھِ چٲڑۍ، یِمن چھنہٕ کتھ تگان کرٕنۍ کینٛہہ۔ اگر کتھ کرن وٲلۍ چھِ، تِم ہسا چھِ أسی عربٕکی یوت۔ اتھ منٛز شک چھُنہٕ کینٛہہ۔ عربس سۭتۍ تہِ پزِ اسہِ محبت کرُن، عربی زبٲنۍ سۭتۍ تہِ پزِ اسہِ محبت کرُن، کیازِ نبی علیہ الصلوۃ والسلامو تہِ فرمو ارشاد مبارک کہ بہٕ چھُس کران عربس سۭتۍ محبت لثلاث وجوہ، تین چیزوں کی وجہ سے۔ نمبر 1، لأني عربي، اکھ چھُس بہٕ پانہٕ تہِ عربی۔ والقرآن عربي، قرآن مقدس تہِ چھُ عربی زبٲنۍ اندر۔ ولسان أهل الجنة في الجنة عربي، بیٚیہِ یُس نفر تہِ جنتس اندر گژھِ دٲخل، أمِس جنتی سٕنٛز یۄس زبان آسہِ، سۄ زبان تہِ آسہِ، شاباش، کۄس زبان؟ عربی زبان۔ البتہ روٗد مسلہٕ، کانٛہہ نفر آسہِ عربی بولن وول، مگر سُہ آسہِ یہوٗدی، سُہ آسہِ نصرٲنی، سُہ آسہِ منافق، سُہ آسہِ سُہ نفر، یِہنٛدِس دِلس اندر مرض تہٕ دود آسہِ۔ یِم زن تِم نفر چھِ، تِم نفر چھِنہٕ یتھ کٹاگری اندر یِوان کینٛہہ۔ تِم دپن، ادٕ أسۍ تہِ چھِ عربی، اسہِ تہِ چھِ کُنہِ قٕسمٕچ کانٛہہ فضیلت۔ فرماوان، نہ، نہ، دُنیہٕکہِ ییٚمہِ تہِ کوٗنُک کانٛہہ تہِ فرد آسہِ، تٔمۍ پوٚر پننہِ زیٚوِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ الحمدللہ مسلمان، مگر فضیلت چھِ تیٚلہِ تٔمِس، ییٚمہِ ساتہٕ سُہ رب العالمینس کھوژِ، اللہ تعالیٰ سٕنٛدۍ احکام انہِ بجا، نبی علیہ الصلوۃ والسلامن ہٕنٛدٮ۪ن فرمانن مطابق پنٕنۍ زندگی گُزارِ۔ یُس زن امیُک تصور چھُ، امیُک تصور تہٕ یہِ اکھ احسان کوٚر رب العالمینن یتھ اُمتس عطا، حضرت محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدِ وسیلہٕ۔ نتہٕ ٲسۍ یِوان ماننہٕ غلام سب سے ابتر۔ ییٚلہِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو فرمو مکس اندر کہ بہٕ چھُس اللہ تعالیٰ سُنٛد پیغمبر، یا ایھا الناس، اے لوگو، قولوا لا الہ الا اللہ تفلحون، تلو پٔرِو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ میلوٕ کامیٲبی تہٕ کامرٲنی۔ یِم زن ایمان انن وٲلۍ ٲسۍ، تِم ٲسۍ دُنیٲوی اعتبار واریاہ، واریاہ مفلس۔ اور بیٚیہِ ٲسۍ کینٛہہ غلام، یِم سرمایہ دار رۄپیہِ وٲلۍ ٲسۍ، دولت مند سرمایہ دار رۄپیہِ وٲلۍ، تِمو اوٚن نہٕ ایمان حضرت پیغمبر لولاک صلی اللہ علیہ وسلمس پٮ۪ٹھ کینٛہہ، بلکہِ الٹہٕ آیہِ تِم اَکہِ ساتہٕ ییٚمہِ خٲطرٕ نبی علیہ الصلوۃ والسلامس نِش کہِ اَسہِ حظ چھُ باسان أسۍ تہِ اَنو تۄہہِ پٮ۪ٹھ ایمان، مگر أسۍ حظ چھِ منٛدچھان۔ تُہنٛزِ محفِلہِ منٛز چھُ آسان بلال حبشی، یِہوٚے چھُ کرٛہُن۔ صہیب رومی، أمِس چھِنہٕ پَلوٕے آسان پوٗرٕ لٲگِتھ۔ یِمن چھِ آسان أڑٕے أڑٕے قمیٖض، یِمن چھِ کٲٹھۍ آسان لٲگِتھ۔ توٗنہِ پٮ۪ٹھ آسان کۄٹھٮ۪ن تامَتھ یہِ چھُپٲیِتھ پَنٕنۍ تَن۔ یِمن چھَنہٕ ژادرِ پٔٹۍ تہِ کِہیٖنۍ، یۄس زَن یِم وَلہِ ہَن۔ یِم چھِ آسان نٮ۪تھٕ نٔنی۔ یِمن ہٕنٛز شکل تہٕ صوٗرت چھَنہٕ زیادٕ رٕژ کِہیٖنۍ۔ أسۍ حظ چھِ عرض کران تُہنٛدِس خدمتس اندر، اگر سانہِ خٲطرٕ تُہۍ اکھ الگ مجلس ٲسِو کران، نۄمن غربا تہٕ فقیٖر صحابن ہٕنٛدِ خٲطرٕ ٲسِو کران تُہۍ الگ مجلس، سُہ حظ روزِ ہاو زیادٕ رُت تہٕ بہتر۔ بہرحال، حکمت اعتبار، حکمت عملی اعتبار آیو نبی علیہ الصلوۃ والسلامس پننِس یتھ قلب مبارکس اندر، پرواے چھُنہٕ کینٛہہ، اگر رب العالمینن یِمن ہدایت کرِ عطا تہٕ بہٕ کرٕ یِم زٕ مجلس۔ مگر اللہ تعالیٰ ہن کٔر وحی عطا، 15مہِ سپارٕ سورہ کہف، وَأْمُرْ أَهْلَكَ وَاصْطَبِرْ عَلَيْهِمْ۔ نبی علیہ الصلوۃ والسلامن آو فرمانہٕ، وَاصْبِرْ نَفْسَكَ، وَاصْبِرْ نَفْسَكَ مَعَ الَّذِينَ يَدْعُونَ رَبَّهُمْ بِالْغَدَاةِ وَالْعَشِيِّ۔ اے میانہِ محبوب، ژٕ تھاو پنُن پان تِمنٕے سۭتۍ رُکٲیِتھ۔ واصبر نفسك مع الذين يدعون ربهم بالغداة والعشي، یِم صبحن تہِ تہٕ شامن تہِ چھِ رۄبس کران یاد۔ يريدون وجهه، یِمن مطمع نظر تہٕ اصل مین مقصد تہٕ مدعا رضائے الہی چھِ۔ ولا تعد عيناك عنهم، پننہِ نۄم مازاگ چشمہٕ مہٕ کٔرِو تِمن نِش اورٕ یورٕ کینٛہہ۔ ولا تعد عيناك عنهم تريد زينة الحياة الدنيا۔ بہرحال، تُہۍ دِیِو نظر وحدت انسٲنی ہُنٛد تصور کہِ الحمدللہ أسۍ چھِ سٲری مُسلمان، سٲری انسان، کٲنٛسہِ انسانس چھنہٕ کٲنٛسہِ انسانس پٮ۪ٹھ فضیلت کینٛہہ، الا بتقوى اللہ۔ اگر وۄنۍ کٲنٛسہِ انسانس چھِ کٲنٛسہِ پٮ۪ٹھ فضیلت، سۄ چھےٚ صرف اکہِ چیٖزٕچ، خۄداے تعالیٰ سٕنٛدِ خوفٕچ، اللہ تعالیٰ سٕنٛدٮ۪ن احکام بجا ییٖتیٛاہ أسۍ انو، یوٗتاہ أسۍ رۄب کرہون رٲضۍ، تیوٗتاہ آسو أسۍ انشاءاللہ اللہ تعالیٰ سٕنٛدِس دربارس اندر زیادٕ نزدیٖک تہٕ زیادٕ مقرب۔ وٕچھِو، ترٛیٚیِم یُس احسان یتھ انسٲنیتس پٮ۪ٹھ آو کرنہٕ، سُہ احسان آو کرنہٕ یہِ کہِ انسٲنیتُک احترام اوس آمُت بالکل ختم کرنہٕ۔ انسٲنیتس اوس نہٕ کُنہِ قٕسمُک کانٛہہ احترامٕے، بلکہِ انسان ٲسۍ پننیو اتھو سۭتۍ بُت بناوان، تِم بُت ٲسۍ برونٛہہ کنہِ تھٲیِتھ تِمنٕے ہٕنٛز عبادت تہٕ بندگی کران۔ مگر یُس انسان اوس، أمِس انسان سٕنٛدِس خوٗنس، اہنٛدِس عزتس تہٕ اہنٛدِس عصمتس اوس نہٕ کانٛہہ ویلیوٕے۔ اگر یِتھٲے تھوڑا پانہٕ ؤنۍ کُنہِ قٕسمٕچ کانٛہہ ناچٲکی یا دُشمنی گژھِ ہا، تلوار آسہِ یِوان نیامو منٛز نٮ۪بر کڑنہٕ، سُہ جنگ تہٕ جدال اوس یِوان کرنہٕ، خبر کۭتیاہ انسان ٲسۍ یِوان ضایع تہٕ قتل کرنہٕ۔ رب العالمینن کوٚر انسٲنیتس پٮ۪ٹھ اکھ زبردست عظیم الشان احسان۔ رب فرماوان 15مہِ سپار سورہ بنی اسرائیل، وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ۔ اسہِ ہسا کوٚر عزت، توقیر کوٚر اسہِ عطا بنی آدمس۔ اور اللہ تعالیٰ 30مہِ سپارِ اندر قسم کھٮ۪وان، والتین والزیتون۔ قسم چھُم کمیُک؟ تیٖنُک۔ قسم چھُم انجیرُک۔ والزیتون، قسم چھُم زیتونُک۔ وطور سینین، قسم چھُم وادی سیناہُک۔ وہذا البلد الامین، قسم چھُم ییٚمہِ امن کہِ شہرُک۔ تمہِ بعد فرماوان، لقد خلقنا الانسان فی احسن تقویم۔ یُس انسان چھُ، یہِ انسان کوٚر مےٚ بڑٕ بہتریٖن اصلِس رٕتِس سانچس، شکلس تہٕ صوٗرتس پٮ۪ٹھ بنووُم۔ مگر امے انسٲنیتُک احترام اوس آمُت قلع قمع کرنہٕ۔ نبی علیہ الصلوۃ والسلام فرموو توے، ارحموا من فی الارض، تُہۍ کٔرِو زٔمیٖن والٮ۪ن پٮ۪ٹھ رحم، یرحمکم اللہ، رب الکائنات کرِ تۄہہِ پٮ۪ٹھ رحم۔ بہرحال، یِتھَے کٔنٮ۪تھ یُس ژوٗرِم احسان یتھ انسٲنیتس پٮ۪ٹھ آو کرنہٕ، سُہ ژوٗرِم احسان آو کرنہٕ یہِ کہِ انسانن پٮ۪ٹھ یُس زن اکہِ قٕسمٕچ اکھ مایوسی ٲس آمٕژ ترٛاونہٕ، تمہِ مایوسی، سۄ مایوسی ہٕنٛدِ بادل تہٕ مایوسی آیہِ بالکل ختم کرنہٕ۔ کیازِ یِم عیٖسٲے ٲسۍ، عیٖسٲے ٲسۍ دپان، وقالت اليهود والنصارى نحن أبناء الله وأحباؤه۔ یہوٗدی نصرٲنی ٲسۍ دپان، ہے، أسۍ ہسا چھِ خۄداے سٕنٛدۍ ٹٲٹھۍ، خۄدا صٲب چھُ اَسے سۭتۍ کران محبت۔ مگر یُس رب الکائنات سُنٛد یہِ ٲخری نبی حضرت محمد عربی صلی اللہ علیہ وسلم، یُس یِمو یتھ اندر تشریف اوٚن کائناتس اندر، یُس یِمن پٮ۪ٹھ وحی الہی آیہِ نٲزِل کرنہٕ، سُہ آو یہِ کرنہٕ، یا عبادی الذین اسرفوا علی انفسہم، او میانیو بندو، اگر کُنہِ ساتہٕ کٲنٛسہِ انسانس کُنہِ اعتبار تٔمۍ پننِس پانس پٮ۪ٹھ چھُ ظُلم کوٚرمُت، أچھ رٔنٛگۍ چھُن کوٚرمُت ظُلم غلط وٕچھِتھ، دِل و دٮ۪ماغ رٔنٛگۍ چھُن کوٚرمُت غلط، غلط پلاننگ کٔرِتھ، پننہِ ییٚمہِ دِل اعتبار چھُن کوٚرمُت غلط، غلط وسواس اننہٕ نِش۔ اور یِتھَے کٔنٮ۪تھ چھِ انسان چھُ بہرحال انسان، ییٚمِس انسانس کُنہِ قٕسمُک کانٛہہ خطا آسہِ سپدیومُت سرزد کُنہِ ساتہٕ، لا تقنطوا من رحمة الله، میانہِ رحمت نِش مہٕ گٔژھِو تُہۍ ناوۄمید کینٛہہ۔ حضرت محمد عربی صلی اللہ علیہ وسلم فرمو پننہِ زبٲنہِ نبوت سۭتۍ ارشاد مبارک، "کلکم خطاؤون"، تۄہہِ منٛز چھُ پرٛٮ۪تھ کٲنٛسہِ ہٮ۪کان غلطی گٔژھِتھ، مگر بوٗزِو، "وخیر الخطائین التوابون"، بہتریٖن غلطی کرن وول چھُ سُے یُس توبہٕ کرِ۔ بیٚیِس أکِس جایہِ فرمووُکھ، "التائب من الذنب کمن لا ذنب لہ"، توبہٕ کرن وول چھُ یُتھُے جیسا کہ اس نے کوئی گناہ ہی نہیں کیا۔ توبہٕ کرن وول۔ گوٚو انسٲنیتس پٮ۪ٹھ یۄس اکھ مایوسی ٲس آمٕژ ترٛاونہٕ کہِ یُس ہسا انسان پیدٲیشی پننہِ ماجہِ چھُ زٮ۪وان، سُہ ہسا چھُ آسان گۄناہ گار، یہوٗدیو تہٕ نصرٲنیو بغٲر۔ امیُک یُس زن قلع قمع آو کرنہٕ، سُہ تہِ آو کرنہٕ حضرت محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدِ طفیل۔ اور یُس زن بیٛاکھ اکھ پوٗنٛژِم احسان چھُ، سُہ آو ییٚمہِ اعتبار کرنہٕ انسٲنیتس پٮ۪ٹھ۔ دیٖن تہٕ دُنیا، یِم چھِ زٕ چیٖز، دیٖن و دُنیا، مگر دیٖن الگ تہٕ دُنیا الگ۔ یُس زن یہِ نبی علیہ الصلوۃ والسلامن ہُنٛد یتھ کائناتس اندر تشریف آوری چھِ، تِمو دیُت اَسہِ دیٖن تہٕ دُنیاہُکہِ وحدتُک تصور۔ وٕچھِو، اکھ انسان چھُ بتہٕ کھٮ۪وان، یہِ چھُ پنٕنۍ یٔڈ بران، یہِ چھا دیٖن؟ نہ، یہِ چھُنہٕ دیٖن کینٛہہ۔ بتہٕ کھیوٚن چھُنہٕ دیٖن کینٛہہ۔ البتہ اگر سُنت مطابق دسترخوان ترٲیِتھ، بسم اللہ کٔرِتھ، أمۍ لوگ بتہٕ کھیوٚن، مگر نیت چھس، یُس مےٚ اللہ تعالیٰ طاقت کرِ عطا، یہِ طاقت کرٕ نہٕ بہٕ غلط وتہِ منٛز استعمال کینٛہہ، بلکہِ بہٕ روزٕ زِندٕ، میون طاقت روزِ ٹھیٖک، میٲنۍ حواس روزن ٹھیٖک تہٕ باقٕے بہٕ پرٕ تہجد، بہٕ پرٕ نماز، بہٕ ودٕ رۄبہٕ سٕنٛدِس دربارس اندر۔ اوٚتامتھ اوس نہٕ کھیوٚن دیٖن کینٛہہ، مگر ییٚمہِ ساتہٕ أمۍ نیت کٔر درست، اب اس کا کھانا بھی دین ہے۔ ییٚلہِ أسۍ اَمہِ اعتبار وٕچھو، نتہٕ اوس آمُت یہِ دیٖن الگ تھاونہٕ۔ دیٖن اوس صرف مسجدن اندر، یۄس زن تتھ دورس اندر، یہِ ہٮ۪کو نہٕ ؤنِتھ کہِ مسجدن اندر، نہ، نہ، یُس زن سُہ دور اوس، تتھ دورس اندر یِم تِمن اُمتن پنٕنۍ عبادت گاہ ٲسۍ آسان، تِمن اوس آسان دیٖن تِمنٕے عبادت گاہن منٛز۔ مگر یُس زن یہِ سون اُمت چھُ، یتھ اُمتس آو وننہٕ، اگر اکھ تٲجر چھُ، تٔمِس تٲجرس چھُ بڑٕ بہتریٖن اکہِ قٕسمُک اکھ آفر۔ یہِ نبی علیہ الصلوۃ والسلامو فرموو پننہِ زبٲنہِ نبوت سۭتۍ، فرمووُکھ، "التاجر الصدوق"، رُت تٲجر، پٔزیور تٲجر، پگاہ میدانِ محشرس اندر آسہِ مع النبیین والصدیقین والشہداء والصالحین۔ سُہ آسہِ صدیقن سۭتۍ، سُہ آسہِ شہیدن سۭتۍ، سُہ آسہِ صالح لوٗکن سۭتۍ۔ اوٚتامَتھ اوس دیٖن کتٮ۪نس؟ صرف تِمن جگہن پٮ۪ٹھ، یِمن جگہن پٮ۪ٹھ عبادت ٲس یِوان کرنہٕ۔ مگر یتھ انسٲنیتس پٮ۪ٹھ یُس پوٗنٛژِم اکھ احسان کوٚر رب الکائناتن، سُہ کوٚرُن یہِ، یُس یہِ دیٖن چھُ، یہِ دیٖنُک تصور آو دُنیہچن تمام کامٮ۪ن منٛز۔ اکھ انسان چھُ بناوان مکان، ییٚمہِ ساتہٕ مکان چھُ بناوان، أمۍ ترٲو کھِڑکۍ اکھ۔ نفرا اکھ آس، مےٚ دوٚپنس، "مےٚ باسان، یہِ کھِڑکۍ کیٛاہ با شوٗبہِ ہا نہٕ ییٚتھٮ۪نس۔ اگر یہِ کھِڑکۍ آسہِ ہاوٕے نہٕ، یا اگر یہِ کھِڑکۍ آیے ییٚمہِ طرفہٕ ترٛاونہٕ۔" یہِ چھُس یورٕ دَپان، "ہے، ٹھیٖک چھُ، چٲنۍ کَتھ چھِ ٹھیٖک، مگر ژےٚ چھا پَے، یہِ ہسا تھٲوٕے مےٚ یہِ کھِڑکۍ نہ، یہِ چھِ مسجد نزدیٖک۔ ییٚمہِ ساتہٕ بٲنٛگۍ چھُ بانٛگ پَران، ییٚتہِ آسہٕ بہٕ پانہٕ شۄنٛگان یَتھ کَمرَس منٛز۔ ییٚمہِ ساتہٕ بٲنٛگۍ آسہِ بانٛگ پَران، اَتے آسہٕ بہٕ وۄتھان برابر بانٛگہِ وِزِ۔ مےٚ حظ تھٲوٕے تَوَے کھِڑکۍ۔" مکان بناوُن نہ چھُ ثواب تہٕ نہ چھُ گۄناہ۔ یہِ کھِڑکۍ ترٛاوٕنۍ چھَنہٕ گۄناہ کینٛہہ، مگر ییٚمہِ ساتہٕ أمۍ یہِ ووٚن، یہِ کھِڑکۍ ترٛٲو مےٚ اس لیے تاکہِ بہٕ بوزٕ ییٚمہِ کھِڑکہِ ہِنٛدِ ذٔریعہٕ اذان، بہٕ وۄتھٕ نٮ۪ماز پرنہٕ خٲطرٕ۔ ؤنِو، یہِ کھِڑکۍ ٲس نہٕ دیٖن کینٛہہ، اَتھ کھِڑکۍ ترٛاونَس منٛز اوس نہٕ أمِس ثواب کینٛہہ، مگر ییٚمہِ ساتہٕ أمۍ نیت بنٲو، ییٚمہِ ساتہٕ أمۍ نیت کٔر درست، یۄس زَن یہِ کھِڑکۍ أمۍ ترٛٲو، اَتھ تہِ چھُ ثواب، چھُسا کِنہٕ نہٕ؟ اَتھ برعکس، اگر وۄنۍ اَتنَس آسہِ کٲنٛسہِ ساز و سنتوٗر وٲلِس نفرٕ سُنٛد دُکان، یُس زَن ریڈیو آسہِ سنبھالان، ٹیپ ریکارڈ، یا یُس زَن موبایل آسہِ سنبھالان، پَتہٕ آسہِ سُہ منٛزٕ ترٛاوان اَتھ منٛز یہِ حظ یہِ، بٔڑۍ بٔڑۍ سپیٖکرَن پٮ۪ٹھ آسہِ ترٛاوان منٛزٕ گٮ۪ونہٕ ہنا تہِ۔ اَتہِ آسن سٲری بوزان، یِم ہمساے ومساے۔ اَتہِ نہ چھُ اکھ ہمساے، یہِ چھُ بناوان مکان۔ مگر أمِس آو ونہٕ، "ہے، کھِڑکۍ کیازِ ترٛٲوِتھ یپٲرۍ؟ یپٲرۍ نے پزِ ہا۔" دوٚپُن، "ہے، ییٚتٮ۪ن چھُ یہِ دُکان تہِ نہ، ییٚتٮ۪ن چھُ پتہٕ دُپہرن بٔلۍ ترٛاوان یہِ منٛزٕ اَتٮ۪ن چھکرا وکرا، بہٕ تہِ چھُس بوزان۔ اَتہِ چھُنہٕ سکوٗنا یِوان کینٛہہ، اَمہِ سۭتۍ یِوان پتہٕ نِندٕر۔" وٕچھِو، یہِ کھِڑکۍ ترٛاوٕنۍ ٲس نہٕ گۄناہ، مگر یہِ گۄناہ بنوو أمۍ سٕنٛدِ نیتن۔ توے فرمو نبی علیہ الصلوۃ والسلام ارشاد مبارک، انما الاعمال بالنیات، کہِ تمام عملن ہُنٛد دار و مدار چھُ کتھ پٮ۪ٹھ؟ نیتس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ أسۍ نیت کرو درست، انشاءاللہ یِم سانہِ کامہِ آسن، سانٮ۪ن کامٮ۪ن دی اجر تہٕ مزوٗرِ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یُس شیٚیِم احسان آو یتھ انسٲنیتس پٮ۪ٹھ کرنہٕ، سُہ گوٚو یہِ کہِ انسان اوس اصلی منزلِ مقصود نِش بے خبر۔ أمِس چھَنہٕ پَیی اصل منزلِ مقصود چھُ کیٛاہ۔ کٲنٛسہِ آیہِ کامیٲبی دولت کِس انبارس منٛز نظر، کٲنٛسہِ آیہِ کامیٲبی مُلازمتس منٛز نظر، کٲنٛسہِ آیہِ کامیٲبی نظر تجارتس منٛز، کٲنٛسہِ آو دُکاندٲری منٛز حساب کتاب۔ سٲری چھِ پننہِ آیہِ خۄش، بہٕ چھُس کران دُکاندٲری، بہٕ کیٛاہ، بہٕ چھُس پھلان تہٕ پھولان۔ أمِس چھِ باسان یِہوٚے چھِ مےٚ کامیٲبی، یِہوٚے چھُ میون منزل۔ دُکاندارس باسان دُکاندٲری چھِ میون منزل، تجارت وٲلِس باسان میون تجارت چھُ میون منزل، دولت وٲلِس چھِ باسان میٲنی دولت چھِ میانہِ خٲطرٕ منزل۔ گویا کہِ اکھ انسان اوس اصل منزلِ مقصود نِش بے خبر۔ مگر ییٚمہِ ساتہٕ تشریف اوٚن حضرت محمد عربی صلی اللہ علیہ وسلمو، یتھ انسٲنیتس آو وننہٕ کہِ نہ نہ، دولت کِس انبارس منٛز چھنہٕ کامیٲبی کینٛہہ، تجارتس منٛز چھنہٕ کامیٲبی کینٛہہ، اور ملازمتس منٛز چھنہٕ کامیٲبی کینٛہہ، باغبٲنی منٛز چھنہٕ کامیٲبی کینٛہہ، حتیٰ کہِ دُکاندٲری منٛز چھنہٕ کامیٲبی کینٛہہ۔ اما ادٕ کیٛاہ چھِ، کتھ چیٖزس منٛز چھِ کامیٲبی؟ فرمووُکھ، دراصل کامیٲبی چھِ اللہ تعالیٰ رٲضۍ کرنس منٛز چھِ کامیٲبی۔ ییٚمۍ انسانن، ییٚمۍ مسلمانن رب العالمین رٲضۍ کوٚر، بس سُے چھُ کامیاب، سُے چھُ کامران۔ دراصل یُس انسان پننہِ منزلِ مقصود نِش اوس بے خبر، امہِ منزلِ مقصودٕچ نشاندہی کٔر حضرت محمد عربی صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ وۄنۍ یِم سٲری احسان رب العالمینن بطفیلِ حضرت محمد عربی صلی اللہ علیہ وسلمو انسٲنیتس پٮ۪ٹھ کٔرۍ، یِمو احسانو منٛز یُس اکھ احسان اوس، سُہ اوس عقیدۂ توحیدُک احسان۔ اور یُس یہِ عقیدۂ توحیدُک احسان اوس، یِم کفارِ مکہ ٲسۍ، یِمن کفارِ مکہن زن تسلی اوس نہٕ یِوان کینٛہہ، یِمن اوس نہٕ دِلس تسلی بیہان کینٛہہ کہِ اسہِ ہسا چھُ یہِ صٲحب ونان کہِ رۄب چھُ اکھ، مگر کتہِ ہیٚکہِ ٲسِتھ اللہ تعالیٰ اکھ؟ حتیٰ کہِ مےٚ چھُ تۄہہِ امہِ برونٛٹھ تہِ جا بجا ووٚنمُت، اللہ تعالیٰ فرماوان 23مہِ سپارٕ سورہ صافاتس اندر، اجعل الآلہۃ الہا واحدا۔ یہِ نفر چھُ دپان، یتھ کائناتس اندر چھُ اکُے الہ، اکُے خدا۔ ان ھذا لشیء عجاب۔ مگر یہِ چھِ بڑٕ عجیب و غریب کتھ، یہِ چھَنہٕ سانٮ۪ن دل و دٮ۪ماغن اندر وسن واجِنۍ کتھ کینٛہہ تہِ۔ نبی علیہ الصلوۃ والسلامن ہُنٛد یۄس زندگی چھِ، تتھ زندگی چھِ دُنیاہس اندر زٕ دور۔ گۄڈٕنیُک دور چھُ ولادت پٮ۪ٹھٕ ہجرتس تام۔ دوٚیِم دور چھُ ہجرت پٮ۪ٹھٕ وصالس تام۔ اور یُس یہِ گۄڈٕنیُک دور چھُ، ییٚمہِ ساتہٕ نبی علیہ الصلوۃ والسلامو، ییٚمہِ ساتہٕ یِمن نبوت آیہِ کرنہٕ عطا، پتہٕ ییٚمہِ ساتہٕ یِمو اللہ تعالیٰ سٕنٛدِ طرفہٕ آو حُکم کرنہٕ کہِ وۄنۍ کٔرِو حض تُہۍ اِنسانن اندر، یِمن مکہ کٮ۪ن لوٗکن اندر کٔرِو تُہۍ خبردٲری، یِمن ؤنِو وۄنۍ تُہۍ بالکل صاف تہٕ شفاف کتھ کہِ یِمن بُتن ہٕنٛز تُہۍ عبادت چھِو کران، یِم ناو کٔرنو کینٛہہ، کرن واجِنۍ ذات چھو، سۄ چھو اکٕے ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ یِم مکہٕکۍ لوٗکھ راتھ تام ٲسۍ ونان صادق، امین، امانت دار، پٔزۍ یور، تِمے مکہٕکۍ لوٗکھ گٔے ییٖتیٛاہ زبردست کٹر دشمن تہٕ کٹر مخٲلف۔ حضرت محمد عربی صلی اللہ علیہ وسلمو فرمو پننہِ زبٲنۍ نبوت سۭتۍ ارشاد مبارک، فرمووُکھ، لقد اوذیت فی اللہ ما یؤذی احد، یوٗتاہ مےٚ آو تکلیف دِنہٕ اللہ تعالیٰ سٕنٛزِ وتہِ اندر، کائناتس اندر منٛز آو نہٕ کٲنٛسہِ انسانس تیوٗتاہ تکلیف واتناونہٕ کینٛہہ۔ واخفت فی اللہ ما یخاف احد، یوٗتاہ بہٕ آوُس ڈراونہٕ تہٕ دھمکاونہٕ اللہ تعالیٰ سٕنٛزِ وتہِ اندر، کائناتس اندر آو نہٕ کانٛہہ انسان یوٗتاہ ڈراونہٕ تہٕ دھمکاونہٕ کینٛہہ۔ تۄہہِ آسِوٕ وۄنۍ پانَے توٚرمُت فِکرِ، یہِ گٔے سردار سٕنٛز حالت، یہِ گٔے تس سٕنٛز حالت، یِہِنٛدِ خٲطرٕ اللہ تعالیٰ ہن کُل کائنات بنٲو، یِہِنٛدِ خٲطرٕ اللہ تعالیٰ ہن زٔمیٖن، آسمان، آفتاب و ماہتاب بنوو۔ وۄنۍ یِم یِمن ہٕنٛدۍ پیروکار ٲسۍ، تِمن پیروکارن ہٕنٛز ٲس کینٛژن ہٕنٛز حالات یہِ، تِم ٲسۍ واریاہ سٮ۪ٹھاہ دُنیٲوی اعتبار مفلوک الحال تہٕ کسمپرسی ہٕنٛز زندگی گُزاران۔ کینٛژن اوس نہٕ پننہِ تنہِ پٮ۪ٹھ مُکمل پلوٕے آسان، کینٛہہ ٲسۍ آسان دۄن دۄن ترٛٮ۪ن ترٛٮ۪ن دۄہن ہٕنٛدۍ فاقہٕ، یِم زن یِتھۍ فاقہٕ کش اور یِتھۍ مفلوک الحال تہٕ کسمپرسی ہٕنٛز زندگی گُزارن وٲلۍ فرد، یِم زن ٹٲٹھِس نبی صلی اللہ علیہ وسلمس پتہٕ پتہٕ ٲسۍ پکان، یِمن پٮ۪ٹھ اوس مکس اندر پرٛٮ۪تھ کُنہِ اعتبار، پرٛٮ۪تھ کُنہِ قٕسمُک ظُلم تہٕ جبر یِمو تھوٚمُت روا۔ بلال حبشی، یُس شکلہِ اعتبار اوس کرٛہُن، مگر دل اوس نوٗرِ ایٖمانس چہِ قندیٖل سۭتۍ منور تہٕ تابان۔ یِہے بلال حبشی، یِمن متعلق یِوان لیکھنہٕ کتابن اندر، سیرتس اندر لیکھِتھ۔ بلال حبشیس ٲسۍ مکٕکۍ لۄکٕٹۍ لۄکٕٹۍ لوفر، یِمن کفارِ مکہ ہٕنٛدۍ لوفر یِوان، تِم ٲسۍ أمِس ترٛاوان یتھ ہِڑِ وٲلِس اندر رز، اور تمہِ بعد ٲسِس سیٚکہِ پٮ۪ٹھ لِٹاوان، کٔنۍ ٲسِس تھاوان سیٖنس پٮ۪ٹھ، کھکھٕڑ ٲسِس دِوان۔ مگر بلال حبشی اوس پننہِ ییٚمہِ زیٚوِ دِوان کرٛٮ۪کھ، اللہ احد، اللہ احد، اللہ احد۔ اللہ تعالیٰ چھُ کُن، رۄب چھُ کُن، رۄب چھُ کُن۔ حتیٰ کہ یِم زن باقی صحابہ، حتیٰ کہ دین اسلامس اندر ییٚمہِ زنہِ سب سے پہلے جامِ شہادت کوٚر نوش، سۄ ٲس حضرت سمیہ رضی اللہ تعالیٰ عنہا۔ سۄ آیہِ یِتھ کٔنۍ بے دردی سان شہید کرنہٕ۔ یِمو نالایق کفارو کوٚر أمِس، أکۍ کٔرٕس أکِس زنٛگہِ تھپھ۔ تُہۍ کٔرِو ذرا تصور، بیٚیہِ کٔرٕس بیٚیِس زنٛگہِ تھپھ اور دۄنوَیو لوگ چاڑ۔ منٛزٕ باگ أنۍ یِمو دٔرِندو زبردست، یہِ حظ یہِ برچھات بٔڑ بار تلوار، اَمے تلوارِ سۭتۍ کٔرِہے زِندَے زٕ ٹُکرٕ۔ یہِ چھِ دیٖنِ اسلامٕچ سۄ خاتوٗن، ییٚمۍ سب سے اول جامِ شہادت کٔر نوش، ییٚمۍ سُنٛد ناو سۄنہری حرفن اندر آو لیکھنہٕ کہ کائناتس اندر، کائنات تہِ اوس وٕچھان، زٔمیٖن و آسمان، آفتاب و ماہتابن اوس نہٕ زانٛہہ یہِ نظارٕ وٕچھمُت کِہیٖنۍ کہ أکِس خاتوٗن یی یتھ پٮ۪ٹھ یہِ سزا دِنہٕ کہ سۄ خاتوٗن چھِ دپان اللہ احد، کہ اللہ تعالیٰ چھُ کُن۔ تہٕ دوستو، یہِ آو یِمن مُسلمانن پٮ۪ٹھ یہِ ظُلم روا رکھنہٕ۔ ییٚلہِ وۄنۍ پرٛٮ۪تھ کُنہِ چیٖزس چھُ، پرٛٮ۪تھ کُنہِ چیٖزُک ییٚلہِ حد چھُ سپدان، اَسہِ چھِ علماء فرماوان، اگر أسۍ کٔنۍ تھاوو اَتھس کٮ۪تھ، یہِ کٔنۍ چلاوو ہیوٚر کُن، اَتھ یوٗتاہ یورٕ طاقت آسہِ، یہِ کھسہِ ہیوٚر۔ کٲنٛسہِ آسہِ نَرِ منٛز طاقت، یہِ ہیٚکہِ کنہِ کھٲلِتھ 50 میٖٹر۔ کٲنٛسہِ آسہِ نَرِ منٛز طاقت، سُہ ہیٚکہِ کھٲلِتھ 100 میٖٹر۔ کٲنٛسہِ آسہِ نَرِ منٛز زیادٕ طاقت، سُہ ہیٚکہِ کھٲلِتھ 150 میٖٹر یہِ کٔنۍ ہیوٚر۔ مگر وۄنۍ ییٚمہِ ساتہٕ تہِ پیٖکس پٮ۪ٹھ یہِ کٔنۍ واتہِ، یہِ روزِ اوٗرۍ کِنہٕ یہِ پیٚیہِ پتہٕ پتھر تہِ؟ یہِ پیٚیہِ پتھر تہِ۔ پیٚیہِ نا پتھر؟ ییٚلہِ کُنہِ چیٖزُک حد چھُ سپدان، ییٚلہِ ظُلمُک حد چھُ سپدان، ییٚلہِ ظُلم چھُ واتان برابر پیٖکس پٮ۪ٹھ، پتہٕ چھُ سُہ یِتھَے کٔنۍ ؤسۍ پٮ۪وان، یِتھ کٔنۍ یہِ کٔنۍ چھِ پٮ۪وان ؤسۍ۔ ییٚمہِ ساتہٕ مکہٕ کیو لوٗکو مُسلمانن پٮ۪ٹھ ظُلم، جبر تہٕ استبداد روا تھوٚو، ییٚمہِ ساتہٕ ظُلمُک انتہا سپدیو، رب الکائناتن وول یہِ اکہِ وقتہٕ پتہٕ یہِ ظُلم ٹھٲسِتھ یتھ زٔمیٖنس پٮ۪ٹھ بیٚیہِ پتھر۔ اور رب الکائنات سٕنٛدِ طرفہٕ آو اذن تہٕ اجازت دِنہٕ حضرت رسول رحمت صلی اللہ علیہ وسلم اور صحابہ کبارن کہ وُنیُک تام اوس سُہ تۄہہِ یہِ حُکم کہ تُہۍ مہٕ ترٛٲیِو مکہ کینٛہہ، مگر وۄنۍ چھُ تۄہہِ میون حُکم، تُہۍ ترٛٲیِو مکہ، تُہۍ بنٲیِو وۄنۍ پنُن جایے مسکن اور ییٚتنس تُہۍ آزٲدی سان کٲم کٔرِو، سُہ بنٲیِو تُہۍ مدینۃ المنورہ، زادہا اللہ شرفا و عظمہ۔ گویا کہ ہجرتُک آو وۄنۍ مُسلمانن کیٛاہ دِنہٕ؟ ہجرتُک آو آرڈر دِنہٕ کہ تُہۍ ہیٚکِو، ہجرتُک آو اذن تہٕ اجازت دِنہٕ، تُہۍ ہیٚکِو وۄنۍ کیٛاہ کٔرِتھ؟ ہجرت کٔرِتھ۔ چوٗنٛکہِ یُس یہِ رٮ۪تھ چھُ چلان، یہِ رٮ۪تھ چھُ چلان ماہِ صفر المظفر، اور ماہِ صفر کِس ٲخری ہفتس اندر کٔر حضرت رسول رحمت صلی اللہ علیہ وسلمو ہجرت۔ سۄ ہجرت کِتھ کٔنۍ کٔرٕکھ؟ کُس تُلُکھ پانس سۭتۍ، کتنس ٲسۍ تشریف فرما، کفار مکہ ہو کِتھ کٔنۍ کوٚر مشور، تتھ مشورس منٛز کم فرد ٲسۍ، تِمن فردن ہٕنٛز راے کیٛاہ ٲس، شیطان سٕنٛز راے کیٛاہ ٲس، اور کتھ رایہِ پٮ۪ٹھ آو پتہٕ عمل کرنہٕ، اور نبی علیہ الصلوۃ والسلام کِتھ کٔنۍ درٛایہِ مکہس الوداع کٔرِتھ مدینۃ المنورہس کُنتھ، اور ساتھی کُس اوس نبی علیہ الصلوۃ والسلامن۔ انشاءاللہ العزیز، اگر اللہ تعالیٰ ہن یوٚژھ، اتھ متعلق کرو بیٚیِس أکِس جمعہس بیان۔ اللہ تعالیٰ سُنٛد کرو أسۍ دعا، اللہ تعالیٰ دِنۍ اَسہِ سارنٕے وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عملہِ ہُنٛد توفیق۔ باقی وآخر دعوانا ان الحمد للہ رب العالمین۔ اللہم۔